اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچوں، 5ویں جماعت کا اردو ہم کل سے پڑھ رہے ہیں اور ہمارا جو ٹاپک تھا گرو نانک دیو جی، آج ہم اس کا آخری حصہ پڑھنے جا رہے ہیں۔ شروع کرتے ہیں۔ وہ اکثر چپ چاپ بیٹھے رہتے اور دنیا کی باتوں پر غور کرتے۔ اکثر بیشتر اس روزہ ژھۄپ کٔرِتھ ییٚلہِ زن مےٚ تۄہہِ ووٚن تس کریکھ خاندر کرنہٕ پتہٕ زاے تس بچہِ تہِ خاندر کریکھ تس اَمہِ غرضہٕ خٲطرٕ تاکہِ تس مٲلۍ وایاو یہِ ما لگہِ تی گرٕ کامٮ۪ن کُنتھ، یہِ ما دِیہِ تی گرس کُن توجہ، مگر سُہ اوس تمہِ پتہٕ تہِ پننہِ کمایہِ منٛز پونٛسہٕ تُلان کران اوس غریٖبن پٮ۪ٹھ خرچہٕ اور سُہ اوس ضروٗرت منٛدن بکار یِوان۔ اکثر بیشتر اوس ژھۄپ کٔرِتھ بیٚہوان دنیا اور دنیا کی باتوں پر غور کرتے تھے۔ دنیا سے دنیا چن کتھن پٮ۪ٹھ اوس سُہ غور روزان کران۔ ज्ञान ध्यान और दीन धर्म की बातों से इनकी दिलचस्पी बढ़ती ही गई। मजहबस मुतल्लिक युस अमिस पनुन धर्म युस ओस अमिस पनुन मजहब युस ओस तथ मुतल्लिक ओस अमिस सन्ज तवज्जो ज्यादा पानस बढ़ियामत। इनके दिल पर यह बात नकश हो गई कि दुनिया चंद रोज की है, यहाँ की हर शय फानी है, इसका कुछ भरोसा नहीं, इसका पैदा करने वाला ही हमेशा बाकी रहेगा। अमिस ओस आमत समझ कि दुनिया मज युस कह चीज यह फानी कह चीज या दुनिया मज रोजन वोल कहें पर कह चीज खत्म गसन वोल। यह सोचा अत बारस मज दपोत अगर ये दुनिया मज कह रोज कह चीज सह रोज सिर्फ सुई यम यह दुनिया पौध कोरमुत, यानी अल्लाह तबारक तआला सं जात रोज, तस वगैरह रोज ना कहें। उन्होंने घर बार छोड़कर फकीरी की राह ली है और ये बना फकीर मना गो पीर यखन बना चुका। इन त्रो घर बार यल इन रोट अलग ठिकाना अलग गोफा रटन रूद फकीरी मंदन। बाप ने समझाने के लिए मर्दाना नाम के एक मुसलमान गोये को भेजा। दपा मल सोच अमिस मुसलमान नफर अमिस समझाने खतर, लेकिन मर्दाना खुद गोरू नानक का चेला बन गया। मगर युस अमिस यह आया ये मुसलमान समझाने खतर हेचनाने खतर कह अमिस नसीहत करने खतर सह बना अमिस पान चेला अम सोन सह लोग ये लोग करने। गुरु नानक बाला और मर्दाना के साथ आस पास घूम कर लोगों की नसीहत करते कि खुदा एक है, वही सबको पैदा करने वाला है, इसके लिए सब बराबर है। दपा अमो ये वुचुक अत क्या काम करा, अमो वुचुक यह खुदा सज इबादत करा, यह सिर्फ वन पौध कर वोल खुदा, मारन वोल तो खुदा, तस वगैर कह गरीबन गज मदद कर। कुदरती कथा अमन तक गो मोहब्बत दोक ना यह असल इंसान यार, यह असल हरकत करा, यह असल काम करा। हम तो रूद अमि सत लूकन प्रचार कर लूकन नसीहत करने खुदा चु अख, सु हसा चु पौध कर वोल, सु मारन वोल तस निश सारी बराबर। चाहे कोई भी मजहब मानो मगर नेक काम करता करो ताकि खुदा के सामने शर्मिंदा न हो। और यह वन दपन अत मामले कहें कह बट कह हिंद कह सिख कह मुसलमान मजहबन हूं वास्ता कह मजहब मसले कहें। हाँ अब कोई चीज रूजो सिर्फ करा नेक काम जो कर, चाहे कत मजहब चाहे बट आ चाहे सिख चाहे मुसलमान, नेक काम गसन करें। नेक काम करने से क्या खुदा ब्रुकन गि नी पगह शर्मंद कहें। इस तरह होते होते इनको सब गुरु नानक कहने लगे। दपा वो लगे में सारी क्या वन गुरु नानक। गुरु मने गो जुठ, गुरु वनक पान जुठ मान। गुरु नानक मुल्क और शहर फिरे। दपा ये लोग क्या पन्ने से शहर मंद के बल्कि ये लोग पूरे मुल्क मज फेरने, हिंदुस्तान के लोग ही फेरने, तमाम दुनिया लोग ही फेरने। कहते हैं वो मक्का मदीना और बगदाद भी गए। दपा हिंदुस्तान ही कि बल्कि मक्का शरीफ वो थे, मदीना वो थे, बगदाद वो थे। इस तरह जब इस दुनिया के सफ़र की मुद्दत तमाम हुई और आखिरी सफ़र का वक़्त आया तो ज़िला गुरदासपुर में आए। दपा वो ऐसा फेरा पाकिस्तान को रोजन वोल तमाम जायन वो हिंदुस्तान वो पाकिस्तान वो ईरान वो मक्का शरीफ वो मदीना वो
یہ لوکن یہ نصیحت روزان کران کہ لوکن ونان نیک کام کریو لوکن ونان اصل انسان بنیو نیک کام کریو خدا سون مونیو خدا ہسا چھ کُن خدا وغیر چھُنہٕ کٕہٕنۍ تہِ بیٚیہِ مارن وول تہٕ بچاون وول سُے تٔمۍ سٕنٛز ذات چھِ روزن وول بہرحال ییٚلہِ پھیران گوٚو لوٗکن نصیحت کران ٲخری وقت ووت أمِس اور ووت یہِ کوٚت گُرداسپوٗر پنجاب وہیں 1539 عیسوی میں 90 سال کی عمر میں ان کا انتقال ہو گیا اور 1539 عیسویس منٛز سپدے أمۍ سُنٛد انتقال یعنی گوٚو یِم دُنیا یہ رخصت اور تِژ پھِر اوس یہِ نمت وور کٔژ وُہر اوس نمت وور گرو نانک یہ چاہتے تھے کہ لوگ دل سے یہ بات مان لیں کہ سب انسان خدا کے سامنے برابر ہے یہ اوس ونان أمۍ سُنٛد دل اوس ونان أمۍ سُنٛد اوس اکُے مشن یہ اوس ونان پرٛٮ۪تھ کانٛہہ انسان گژھِ مانُن یہ کتھ کہ خدایس برونٛہہ چھِ سٲری انسان برابر تتٮ۪ن نہ چھِ کانٛہہ امیر نہ چھِ کانٛہہ غریب نہ چھِ تتہِ سفید نہ چھِ تتہِ کانٛہہ کرٛہُن چاہے کانٛہہ گورا چھِ چاہے کانٛہہ کالا چھِ چاہے کانٛہہ امیر چھِ چاہے کانٛہہ غریب چھِ چاہے کانٛہہ یا چھوٗت چات وول چھِ یا بیٚیہِ کانٛہہ مگر خۄدایَس برونٛہہ کَنہِ نہ چھُنہٕ فرق ورق اِنسانن کِہیٖنۍ نہ چھِ تَتہِ أمیٖری ہِنٛز فرق نہ چھِ تَتہِ غریٖبی ہِنٛز فرق تَتھ برونٛہہ کَنہِ چھُ سٲری ہی أمۍ سُنٛد اوس یِہوٚے مِشن اوس وَنان لوٗکھ گژھن یہِ سَمجھِنۍ اور اس طرح ذات پات کا فرق چھوڑ دیں اور بیٚیہِ اوس وَنان یہِ ذات پات یُس چھِ کانٛہہ چھِ وَنان ہے یہِ چھِ واتُل کانٛہہ چھِ وَنان یہِ چھِ شیخ کانٛہہ چھِ وَنان یہِ چھِ میٖر کانٛہہ چھِ وَنان نہ یہِ گوٚو پیٖر خاندان تِم چھِ پَتہٕ اَکھ أکِس مطلب وَنان کیٛاہ وَنان بہٕ گوس کیٛاہ تُہۍ بہٕ گوس ہُمسٕے نِش اعلیٰ ہُہ چوپان چھِ میٛانہِ نِش ڈاوَن یا ہُہ شیخ چھِ میٛانہِ نِش ڈاوَن نہ سُہ چھِ وَنان دَپان یہِ ذات پات یُس یہِ چھا یہِ اوس وَنان گرو نانک دوٚپمُت یہِ ذات پاتٕچ فرق مہٕ تھٲیِو کینٛہہ اِنسان چھِ سٲری ہی وہ کہتے تھے کہ بڑا وہی ہے جو اچھے کام کرے اور دوسروں کی خدمت کرے سُہ اوس وَنان دوٚپُس ہاں اگر وۄنۍ کانٛہہ مٲنِوُن پانَس زیُٹھ پانَس بوٚڑ اگر کانٛہہ مٲنِوُن سُہ ہسا مٲنۍزیون تیٚلہِ سُے اِنسان اَصٕل سُے اِنسان مٲنۍزیون تیٚلہِ بوٚڑ یُس کیٛاہ اَصٕل کامہِ کَرِ تہٕ بیٚیہِ باقیَن لوٗکَن ہٕنٛز خدمت کَرِ باقیَن لوٗکَن یی اکار بکار سُہ اِنسان مٲنۍزیون یہِ ہسا گوٚو اَصٕل اِنسان پنجاب کے کسانوں میں ان کی یہ تعلیمات بہت پھیلے اور رفتہ رفتہ یہ ایک مذہب بنتی گئی ان کو ماننے والے سکھ کہلائے پنجابس منٛز پھہلیے أمۍ سٕنٛز یہِ تعلیٖم أمۍ سُنٛد یہِ مِشن روٚٹ پنجاب کے لوٗکو زیادٕ پنجاب کے لوٗکن سَنیو أمۍ سُنٛد یہِ واز کَرُن أمۍ سٕنٛز یہِ نصیحت کَرٕنۍ اور تَتہِ بنے واریاہ لُکھ أمۍ سٕنٛدۍ پیروکار یعنی أمۍ سٕنٛدۍ مانن وٲلۍ بنے تَتہِ واریاہ لُکھ اور یِکھن بنے تَتہِ سِکھ مذہبٕچ بُنیاد پیٚیہِ یِکھن تَتہِ اور یِم تَتھ مانان چھِ أمۍ سٕنٛدِس اَتھ مذہبس مانن والٮ۪ن چھِ وَنان سِکھ گرو نانک اور دوسرے بزرگوں کی باتیں ایک کتاب میں جمع کی گئی ہے گرو نانک یُس چھِ یا باقی کانٛہہ بزرگ چھِ یِم چھِکھ أکِس کِتابہِ منٛز أمِس جمع کٔرِتھ أمۍ سٕنٛز سارے کَتھ اس کِتاب کا نام گرو گرنتھ صاحب ہے اَتھ کِتاب چھِ وَنان گرو گرنتھ صاحب یہِ گٔے سِکھن ہٕنٛز بٔڑ بار کِتاب یِتھ اَسہِ قرآنِ شریٖف چھِ بٔڑ بار کِتاب ساروِیو کھۄتہٕ اعلیٰ کِتاب یُس چھِ اَسہِ پٔوِتر کِتاب چھِ اَسہِ صاف پاک کِتاب چھِ اَسہِ کُس قرآنِ پاک یِتھَے پٲٹھۍ چھِ سِکھن ہٕنٛز بٔڑ بار کِتاب یَتھ یِم مانن وٲلۍ چھِ یِمن ہٕنٛز مذہبی کِتاب تَتھ چھِ وَنان گرو گرنتھ صاحب یہ سکھوں کی مقدس اور پوتر کتاب ہے یہ چھِ سکھن ہٕنٛز مقدس تہٕ بیٚیہِ پوتر معنی گٔے پاک کِتاب کیٛاہ پوتر معنی گٔے پاک کِتاب یعنی یِہٕنٛز ساروی کھۄتہٕ بٔڑ بار کِتاب چھِ یِہوٚے یِہٕنٛدِ مذہبٕچ کِتاب یَتھ أسۍ وَنو مذہبی کِتاب چھِ یِہٕنٛز اَتھ چھِ وَنان یِہوٚے سِکھن ہٕنٛز مذہبی کِتاب گرو گرنتھ صاحب تہٕ ٲسۍ وٕنکٮ۪نس یُتُے صُبحس پَرو أسۍ اِنشاء اللہ اَمِکۍ سوالات لیکھو أسۍ صُبحس ٲسۍ وٕنکٮ۪نس اِجازت خدا حافظ السلام علیکُم